Assalamu alaikum rahle bacho. Sun azuk sabak chi ya azuk sun yusi muzu chi ishi man sar. Ut mi jam wazden bachan bapat. Sap number 15. Yi paro wesh az tu khuri pane kita ta thoy diar. Man sar chi aksar ak yus jumal akas maz chi. Yus جم پٮ۪ٹھ 50 کلوٗمیٖٹر دوٗر چھِ مشرقس کُن. یِتھ پٲٹھۍ کٔشیٖرِ منٛز کینٛہہ سر مشہوٗر سر چھِ، چاہے سُہ جیٖلہِ ڈل چھِ یا جیٖلہِ وۄلُر چھُ یا جیٖلہِ مانسبل چھِ یا جیٖلہِ ہۄکر سر چھِ یا جیٖلہِ آنچار چھِ، یِتھے پٲٹھۍ چھِ جم علاقس منٛز تہِ زٕ مشہوٗر سر، اکھ گوٚو سُرین سر تہٕ بیٛاکھ گوٚو مان سر. آز پرو أسۍ اتھ سرس مُتعلِق کینٛہہ، اتھ جیٖلس مُتعلِق یتھ تُہنٛزِ کِتابہِ منٛز یہِ لیوٚکھمُت سبق. بہٕ پَرٕ، تُہۍ تھٲیِو دھیان. ژھپہٕ ژھور، پناہ گاہ، منٛدور، ہاے بنٛگ، أنٛدۍ پٔکۍ، سٲلٲنۍ، یِم ٲسۍ اتھ پٮ۪ٹھ کٔنۍ کیٛاہ لفظ لیکھِتھ. وۄنۍ پَرٕ بہٕ بۄن سبق، تُہۍ تھٲیِو دھیان. مان سر چھُ اکھ مٲرۍ مُند سر. جوٚم شہر پٮ۪ٹھ چھِ یہِ مشرقس کُن 50 کلوٗمیٖٹر دوٗر. یہِ چھُ تھدٮ۪ن بالن ہٕنٛز کھۄنہِ منٛز قۄدرتُک اکھ شاہکار. زیچھر چھُس دوٗن میٖل تہٕ کھجر اوٚڑ میٖل. سنٮ۪ر یوٚدوے زیادٕ چھُس نہٕ، توتہِ چھِ اتھ منٛز بجہِ بجہِ گاڈٕ زن تہٕ ژھالہٕ ماران تہٕ ژھٮ۪پہٕ ژھٲرِس گِنٛدان آسان. کِژھ بطخ تہِ چھِ اتھ منٛز گہے آبہٕ پیٖٹھ تہٕ گہے آبس منٛز دُمبکھ دِوان نظرِ گژھان. یہِ چھِ اکھ پُرسکوٗن جاے. اتہِ چھِ روزنہٕ خٲطرٕ واریاہ کم لرِ. وۄنۍ گوٚو سرکارن چھِ کینٛہہ ریسٹ ہاوُس تعمیٖر کرنٲومٕتۍ. دۄہس چھِ اتہِ سٲلٲنین ہٕنٛز رٔج آسان لٔجمٕژ، تاہم چھِ اکثر سٲلٲنۍ دۄہ ڈلوُنُے اتہِ نیرُن ہیوان. سرس أنٛدۍ أنٛدۍ چھِ خۄش یِوٕنۍ سدا بہار کُلۍ تہٕ پوش چمن. نکھے چھِ مِنہِ مرٮ۪ن ہٕنٛز اکھ پناہ گاہ تہِ. اتھ پناہ گاہس منٛز چھُ مور، تیٖتر تہٕ باقی جنگلی جاناوار تہِ رچھنہٕ یِوان. سٲلٲنۍ چھِ سرُک نظارٕ وٕچھنہٕ پتہٕ ضروٗر یہِ پناہ گاہ وٕچھنہِ گژھان. مانسر علاقس تہٕ سرس چھِ مذہبی تہٕ توٲریٖخی اہمیت تہِ. سرکِس بٔٹھِس پٮ۪ٹھ چھِ اکہِ پرانہِ محل خانٕکۍ آثار. محل خانس نکھے چھِ بیٛاکھ مندور. سرس نکھے چھِ کینٛہہ پرٲنۍ مندر تہِ. اتہِ چھِ زیٹھٕ زوٗنہِ پچھ، سٔتمہِ دۄہ بوٚڑ مٲلہٕ لگان، عقیٖدت منٛز چھِ نژان، گٮ۪وان، گِنٛدان تہٕ پوٗزا کران. سرس أنٛدۍ أنٛدۍ گاہ دِن چھُ تازٕ کار نیترٕ گراکن ہٕنٛدۍ باپتھ رُت شگوٗن ماننہٕ یِوان. پتھ کالہِ چھُ مان سرس أنٛدۍ پٔکۍ علاقس نیٖل پوٗر ناو اوسمُت. اتھ سرس اکہِ انٛد نکھے روزن وٲلۍ لوٗکھ ہرگاہ نہٕ ہراس کرن تیٚلہِ گژھِ یہِ سر اولوٗدٕ. سٲلٲنٮ۪ن تہِ پزِ نہٕ امہِ جایہِ ہٕنٛز شوٗب خراب کرٕنۍ. اتہِ گژھِ پالتھیٖن لِفافن ہٕنٛدِس استعمالس پٮ۪ٹھ پوٗرٕ پابندی لاگنہٕ یِنۍ. امہِ سرُک حسن تہٕ شوژر رچھنہٕ باپتھ گژھِ احتیاط یُن ورتاونہٕ. بالن ہٕنٛز کۄچھِ منٛز دۄدٕ پیالٕکۍ پٲٹھۍ گرایہِ مارن وول یہِ جیٖل وٕچھِتھ چھُ انسان خۄش گژھان تہٕ سرور پراوان. یہِ اوس سون آزُک سبق. اتھ منٛز چھِ کینٛہہ لفظ یِمن ہُنٛد معنی مےٚ لیوٚکھمُت چھُ. ژھپہٕ ژھور، ژھپہٕ ژھور گوٚو أنۍ ژھپرِ گِنٛدنہٕ، أنۍ ژھپر. اتھ گِنٛدنس منٛز چھُ اکھ شُر ژوٗرِ روزان تہٕ بیٛاکھ شُر چھُ أمِس ژھانڈان تہٕ ٲخرس رٹان. تہٕ أسۍ چھِ اتھ ونان، یُس سون علاقہٕ چھُ، سٲنِس علاقس منٛز چھِ اتھ ونان ژوٗرن ژانجن گِنٛدُن. اکھ ژوٗرِ بِہُن، بیٛاکھ تتھ ژھانڈُن، یہِ گوٚو ژھپہٕ ژھور. دُمبکھ، ڈٔنٛگ دِتھ آبس تل روزُن. رٔج، رٔج گٔے لوٗکن ہُنٛد ژھٮ۪نہٕ روٚس یُن گژھُن، واریاہ زیادٕ رش آسُن لُکن ہُنٛد. ہراس گوٚو احتیاط ورتاوُن. پناہ گاہ گٔے چھپن جاے، حفاظت سان روزنٕچ جاے. مِنہِ مٔر گٔے اکھ جنگلی جانور. یِم ٲسۍ یِمن لفظن ہُنٛد معنی. وۄنۍ کرٕ بہٕ تھوڑا سمجاونٕچ کوٗشِش. یہِ مان سر چھُ اکھ مٲرۍ مُند سر. مان سر یُس مےٚ تۄہہِ ووٚن، جیٚمہِ علاقس منٛز چھِ یہِ سر، یہِ چھُ اکھ خوٗبصوٗرت سر. جوٚم شہر پٮ۪ٹھ چھُ یہِ مشرقس کُن 50 کلوٗمیٖٹر دوٗر. جوٚم یُس شہر چھُ، جوٚم یُس سِٹی چھِ، تَتہِ پٮ۪ٹھ چھِ یہِ مشرقس کُن 50 کلوٗمیٖٹر دوٗر.
یہ چھ تھدن بالن ہز کھن مز قدرت کو اکھ شاہکار یہ چھ خدا صبن اکھ شاہکار اکھ بنومت یم تھد تھد بال سد تھد پہاڑ چھ اہ کھن مز تھدن پہاڑن پہ چھ اکس جائے یمان سر زیچر چھس دون میل تو کھجر اوڑ میل اس امی زیچر چھ امی زیچر چھ دون میل تو کھجر چھ امی اوڑ میل برہ اس مینا میل مز آج کلو میٹر حساب مینا اکھ میل گو ڈوڑ کلو میٹر علاوے پہن بلکہ اکھ پوائنٹ شے نش تھوڑا علاوے پہن گو اکھ میل زیچر چھس دون میل تو کھجر اوڑ میل سنیر یدوے زیادہ چھس نا توتہ ات مز بج بج گاڑ زن تو ژھال ماران تو چھپ ژھرس گندان آسان ات زیادہ سن چھ یہ تیوت کی سن چھ یہ زیادہ کی مگر تم پہ ات مز بج بج گاڑ دپان زن تسان ثال ماران زن تسان نچان تو بیسان چھپ ثرس گندان بیسان ژورن ژانچن گندان کس بطخ تہ ات مز گہ آب پیٹھ تو گہ آبس مز دمک دان نظر گسان کس بطخ اسمین ان ذاتہ اسمین ان ام تہ دپان کن آسان ات مز کن آبس پیٹھ تو کن آبس تل آسان ڈنگزن آسان دان یہ اخ پرسکون جا یہ اخ جا یہ سکون یہاں واقعی انسان پہاڑن پہ گسان پہاڑس پہ کھانا جائے اس جائے انسان گسان اور سکون حاصل کرنے باپت ات انسانس آرام بڑ سکون یہاں یہ پرسکون جائے ات روزن خطر واقع کم لر مگر ات زیادہ بلڈنگ ات روزن مکان چھ روزن باپت ات وہ گو سرکار کی ریسٹ ہاؤس تعمیر کرنے مت وہ گورمنٹن وی کی جائے بنا رہے مت ریسٹ ہاؤس ونان یہ آرام کران آرام گاہ آسان تو سرکار کی بنانے مت دہس چھ سالن رج آسان لجمس دہس چھ سالانین ہند ٹورسٹن سالن گو ٹورسٹ آسان چکرس گمت آسان تو دپان یہ دہس واریاہ رش ات تاہم اکثر سالن دہ ڈلون ات نیرن ہوان مگر زیادہ پہن سالن آسان دہ لوسن ست ستی ہوں ات نیرن سارس اند اند خوش یون سدا بہار کل تو پوش کل تو پوش چمن ات سرس اند اند خوش کران دلن خوش کران سدا بہار سدا بہار گئی پریت سات سبزی روزان وہرس روک وہرکس وہرس روزان سبز یا انگریزی پہ ایور گرین ونان ات سدا بہار کل تو بیس پوش چمن نکہ من مرن اخ پناہ گاہ تہ من مر گو جنگلی جانور اخ یہ پناہ گاہ تہ نکھے ات پناہ گاہس مز مور تیتر تو باقی جنگلی جانوار تہ رچنہ یوان تو اس یہ پناہ گاہ من مرن پناہ گاہ ات مز مور تیتر تو بی باقی جنگلی جانوار ام رچنہ یوان سالن سرک نظارہ وچھنہ پتہ ضرور یہ پناہ گاہ وچھنہ گسان سالن اور گسان ام یل سرک نظارہ وچھن سلس سرس یل چکرا وکرا کرن تو پتہ ضرور گسان یہ من مرن پناہ گاہ وچھنہ تہ مانسر علاقس تو سرس مذہبی تو تواریخی اہمیت تہ مانسر ات مذہبی لحاظ تہ اہمیت مگر ہندو مذہب لحاظ ات اہمیت تو تواریخی لحاظ تہ ات ہسٹورکل ات ہسٹورکلی یہ اہم یوان ماننا سرکس بٹھس پہ اک پرانہ محل خان اک آثار اس سر امیک بٹھ اس ات پہ پران زمان کے اک محل خان اک آثار محل خانس نکھے بیاکھ مندور محل خانس نکھے بیاکھ مندور تہ سرس نکھے کی پرن مندر تہ تو اس سر ات نکھے کی پرن مندر تہ ات زون پچ ستمہ دہ بوڑ مل لگان ات زیٹھ اس ریت اخ پہ جنوری فروری اس پہ عیسوی یا عیسوی کلینڈر اس بیاکھ ہجری کلینڈر تو یہ بیاکھ ات مزم ریت یوان زیٹھ ریت اخ ات مزہ تریم ریت تو اس پتم پچ آسان تک تم کس ستمہ دہ ات مل لگان پچ گو پندہم پندہن دہن پندہن دہن پچ ون بوڑ ات لگان بوڑ بار مل اتم عقیدت ماز تم نچان تم گیوان تم گندان تو تم پوجا پنہ آئے تم پوجا کران سرس اند اند گاہ دن تاز کار نیتر گاکن ہند باپت رود شگون ماننا ات سرس اند اند پھیارن یہ نو نو خاندر اس کورمت تہند خطر جان ماننا تہند خطر رت ماننا تہند خطر اصل یہ ماننا پت کال مان سرس اند پک علاقس نیل پور ناؤ اوسمت پت کال دپان ات مان سرس اند پک اس علاق اس ات ونان نیل پور ات سرس اکہ نکھے روزن ول لوگ ہرگاہ نہ ہراس کران ات سرس اکہ اند نکھے ات سرس اکین روزان ام اتک روزن ول اگر نہ احتیاط کران اگر نہ ہراس کران تیل گھ سر اولود تیل گھ سر یہ گھ گند یہ گھ مکر یہ گھ پلیوٹ سالین تو تہ پز نم جائے ہن شوب خراب کرن تو یوم ٹورسٹ گسان اور امن تہ پز نم جائے ہن
بیوٹی چھے یم جایز چھے خوبصورتی چھے یہ پیز نہ خراب کریں کی ایت گیس پولتین لفافن ہندس استعمال پہ پور پابندی لاگنین یم یم پولتین چھے ایتی یوت نہ کی بلکہ گیس پرات جائے ات پولتین پہ پور پابندی لاگنہ کیز یہ چھے ماحولس تہ خراب کران چھے زمینس تہ خراب کران یہ چھے واریہ نقصان واتناواں بہتر گو ایتی یوت نہ کی پرات جائے گیس ات پولتین چھے مومجان لفاف آسنا چھے یم کس استعمال پہ گیس پابندی لاگنہ یین یم سرو کھسن تہ شوچا رچنہ بابت گیس احتیاط یون ورتاونہ یس یم سرچ بیوٹی چھے امیک یہ حسن چھے امیک یہ شوچار چھے امیک یہ صاف آسن چھے یہ رچنہ بابت گیس احتیاط ورتاونہ یون بالن ہز کچھ مز دود پیالہ پٹ گرائے مارن وول یہ جیل وچت چھے انسان خوش گسان تو سرور پراوان دپان یس یہ بالن ہز مز باغ ات مز چھے یہ سر یس زن دود پیالہ پٹ زن چھے گرائے مارن تو یہ جیل وچت چھے انسان زبردست خوش گسان تو بیس یہ سرور تراوان یہ اس مانسرس متعلق آز کی سبق کی کت ات مز کی سوال میں لکھمت بہ کر امید کہ تم ان جواب لکھو تم آسان سوال سوال نمبر اک مان سرک زیچر تو کھجر کوتا سوال نمبر ز مان سرس نکھا اس پناہ گاہ تات مز کم کم جنگلی جانوار رچن سوال نمبر ترے من مرن ہند پناہ گاہ کت سرس نکھ چھ سوال نمبر ژور بن کن دن آمت لفظن ہند معنی لکھو دمبک پناہ گاہ سالن یہ اس آز سبق وہ گو ان شاء اللہ نو گو آئندس شکریہ